أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. وقال رسول الله صلى الله عليه وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. صدق الله العظيم وصدق رسوله النبي الكريم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصرنا فإنك خير الناصرين. اللهم افتح لنا فإنك خير الفاتحين. اللهم ارزقنا فإنك خير الرازقين. يا شافي الأمراض، اشف أمراضنا. يا شافي الأمراض، اشف أمراضنا. يا شافي الأمراض، اشف أمراض الحاضرين الغائبين. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد. يا مغيث أغثنا، يا مغيث أغثنا، يا مغيث أغثنا. اللهم اهدنا واهد أولادنا. اللهم اهدنا واهد أولادنا. يا هادي المضلين اهدنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا، وعقلا كاملا وعلما نافعا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. يا حي يا قيوم، يا حي يا قيوم، برحمتك نستغيث. يا حي يا قيوم، قیوم، برحمتک نستغیث۔ وصلی اللہ علی النبی وعلی آلہ واصحابہ اجمعین۔ آمین یا رب العالمین۔ یا الہ العالمین، کر نور ایمانک عطا۔ یا الہ العالمین، کر نور ایمانک عطا۔ وقتِ مردن پان رچھے از مکرِ شیطانِ رجیم۔ وقتِ مردن پان رچھے از مکرِ شیطانِ رجیم۔ یم موحد اہلِ ایمان ہیتھ کرم مغفور پور۔ یم موحد اہلِ ایمان ہیتھ کرم مغفور پور۔ یُتھ پگاہ سٲری وٕچھو گُلزارِ فردوسِ برین۔ یُتھ پگاہ سٲری وٕچھو گُلزارِ فردوسِ برین۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس تس رب العالمینس، یُس کائناتُک لاشریک خالق، مالک، رزق رسان، مشکل کشا، فریاد رس یٲری کرن وول، مدد کرن وول، پتھر پیمتٮ۪ن تھوٚد تُلن وول۔ یِم بیمار ڈاکٹرن ہٕنٛدِ وننہٕ مطابق ناامید گٔمٕتۍ، تِمن رٕژ امید گنڈن وول حضرت اللہ جل جلالہ جل شانہ، بیمارن شفا بخشن وول، بے اولادن اولاد دِنہٕ وول، بے روزگارن روزگارٕکۍ دروازٕ کھولن وول، قرض دارن ہٕنٛدِس قرضس قرضٕچ ادائیگی ہٕنٛدۍ سامان بناون وول، سانٮ۪ن گۄناہن مغفرت کرن وول، سانٮ۪ن شفیق مالٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن باین، ہمساین، یارن، دوستن، رشتہٕ دارن، عزیز و اقاربن ہٕنٛدٮ۪ن امواتن مغفرت کرن وول۔ کۭتیاہ مسلمان بیٚنہِ بٲے یِم پرُس آسہِ ہن شبِ قدرس اندر موجود یا زندہ آسہِ ہن گرن اندر، از چھِ قبرن اندر۔ أسۍ چھِ اللہ تعالیٰ ہس منگان تِمن سارنٕے کٔرِن مغفرت، بیٚیہِ کٔرِنکھ جنت الفردوس عطا۔ ییٚمۍ رب العالمینن اسہِ یوٚژھ 1447 ہجری ماہِ رمضان کِس 27مِس تاریخس پٮ۪ٹھ، یعنی 27مِس شبس اندر، از مساجدن اندر یا کانٛہہ کانٛہہ آسہِ پننِس گرس اندر تہِ شبِ بیدٲری کرنہٕ خٲطرٕ، أمۍ سٕے رب العالمین سٕنٛدۍ بے شمار حمد و ثنا۔ یہِ یژھِن اسہِ بار بار یتھ ماہِ رمضانس لول برُن، شبِ قدرس قدر کرُن۔ یہِ چھُ اکھ سامان بنومُت اللہ تعالیٰ ہن سانہِ مغفرتُک۔ اللہ تعالیٰ چھُ یوٗتاہ شفیق پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ، تس چھُ پسند میٲنۍ سٲری بندٕ گٔژھۍ بچِنۍ از نارِ جہنم۔ رب العالمین بچٲیِن اسہِ سانٮ۪ن عزیزن اقاربن سان۔ ماہِ رمضان بجایہِ خۄد اکھ نعمت، اللہ تعالیٰ ہن سانہِ مغفرتٕکۍ سامان بناونہٕ خٲطرٕ ماہِ رمضانُک مقدس رٮ۪تھ مقرر کوٚرمُت۔ یتھ ماہِ رمضانس اندر اکھ راتھ لیلۃ القدر کہِ ناوٕ، یتھ تُہۍ بار بار چھِو بوزان، اگرچہِ تمام مفسرین کرام، محدثین عظام، اولیاء کرام یتھ کتھِ پٮ۪ٹھ متفق چھِ زِ امہِ لیلۃ القدرُک تلاش چھُ ٲخری دہوٕنی رٲژن اندر گۄڈٕ، پتہٕ طاق شبن اندر۔ ٲخری 10 دۄہن ہٕنٛدٮ۪ن، 10 رٲژن ہٕنٛزن طاق شبن اندر لیلۃ القدرُک تلاش۔ اور یتھ 27مِس شبس چھِ بیٚیہِ ہن اہمیت۔ کانٛہہ شک چھُنہٕ، پانٛژوٕنی شبن اندر چھُ تلاش کرُن، اوے چھُ اعتکاف تہِ۔ مگر 27مِس شبس چھِ بین الاقوامی سطحس پٮ۪ٹھ واریاہ زیادٕ اہمیت۔ حضرت ابی ابن کعب رضی اللہ تعالیٰ عنہ سٕنٛدِ حوالہٕ یۄس روایت آمٕژ چھِ، یتھ اندر تٔمۍ بیان کوٚرمُت قسم ہٲیِتھ، بہٕ ہسا چھُس ونان، یہِ چھُ 27م شب، یہِ چھُ أکِس صحابی سُنٛد قول۔ مگر پانٛژوٕنی شبن اندر تلاش کرُن چھُ مسنون تہٕ بہتر۔ آز چھُ بین الاقوامی سطحس پٮ۪ٹھ یِم دوس کُنہِ دۄہ ٹھہریمٕتۍ آسن، ماہِ رمضانس دوران مکۃ المکرمس اندر یا مدینہ طیبس اندر، آز چھُ پوٗرٕ عرب دُنیا پٮ۪ٹھ مختلف ممالکو پٮ۪ٹھٕ یتھ شبس اندر نسبتاً زیادٕ حٲضری آسان حرمین شریفینن اندر۔ 27م شب۔ یہِ تہِ چھُ سانہِ خٲطرٕ اکھ نعمت بنومُت اللہ تعالیٰ ہن۔ مقصد مدعا شانِ نزول امہِ لیلۃ القدرُک، بنی اسرائیل اندر یِم ترٛےٚ بُزرگ ٲسۍ، یِمو ہتہٕ بدیو ؤریو اوس اللہ تعالیٰ سٕنٛزِ وتہِ اندر جد جہد کوٚرمُت، رب العالمین سُنٛد دیٖن غٲلب اننہٕ خٲطرٕ۔ تِہُنٛد تذکرٕ ییٚلہِ کوٚر صحابن اندر حضرت رسول کریمن صلی اللہ علیہ وسلمن، أتھۍ بدلہٕ دیُت اللہ تعالیٰ ہن یتھ اُمتس اکھ راتھ، یۄس 83 ؤری تہٕ 4 رٮ۪تن ہٕنٛدِس عبادتس برابر ثواب کہِ حوالہٕ۔ یعنی 83 ؤرین اگر کانٛہہ کرِ مسلسل عبادت، بیٚیہِ 4 رٮ۪تن، یوٗت تتھ دِیس اجر اللہ تعالیٰ، تیوٗت دِیس یتھ لیلۃ القدرس۔ اوے آو یہِ پوشیدٕ تھاونہٕ، یعنی سیوٚد آو نہٕ کیٹاگریکلی وننہٕ، یہِ ہسا چھو فلٲنۍ راتھ۔ یہِ آو پوشیدٕ تھاونہٕ، یُتھ اُمتِ مسلمہ زیادٕ کھۄتہٕ زیادٕ تلاش کرِ۔ اعتکاف کِس صورتس اندر یا پانٛژن رٲژن اندر شبِ بیدٲری کرنہٕ کِس صورتس اندر۔ اور امیُک بوٚڑ مقصد، یہِ زن ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران، روایت کران، مےٚ کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ہرگاہ حض بہٕ یہِ راتھ لبہٕ، اگر بہٕ یہِ راتھ لبہٕ، بہٕ کیٛاہ حض منٛگہٕ اتھ رٲژ اندر زیادٕ کھۄتہٕ زیادٕ رب العالمینس؟ گوٚو، اسہِ چھِ مختلف مسٲیل، مشکلات، پریشٲنی، پرٛٮ۪تھ کانٛہہ مسلمان، بیٚنہِ، بوے، لۄکُٹ، بوٚڑ، بُزرگ آسہِ آز آمُت مسجدِ اندر، بیٚین مسجدن اندر۔ کٲنٛسہِ چھِ گرِ بیمار دٲری، کٲنٛسہِ چھِ کوٗر نکاحس وٲژمٕژ، امیُک چھُس تلاش۔ کانٛہہ چھُ بجہِ بجہِ ڈگری کٔرِتھ، روزگارُک چھُس نہٕ انتظام۔ کانٛہہ چھُ پریشان، باغن گوٚژھُم اللہ تعالیٰ مدد کرُن، یٲری کرُن۔ کانٛہہ چھُ وٕنکٮ۪ن بین الاقوٲمی سطحس پٮ۪ٹھ تجارتٕچہِ پریشٲنی اندر، نامساعد حالات، اور امت مسلمہ چھُ وٕنکٮ۪ن پریشان۔ یِم بین الاقوٲمی سطحس پٮ۪ٹھ اہل اسلامن سۭتۍ وٕنکٮ۪ن زیادتی سپدان چھُ، چاہے فلسطینس اندر، برصغیرس اندر، چچینیاہس اندر یا بیٚین ملکن اندر، یِم پریشٲنی عالمِ اسلامس وٕنکٮ۪ن چھِ، یا اسرائیل تہٕ ایران کِس جنگ کِس صورتس اندر، یِم چھِ بجہِ پریشٲنی وٕنکٮ۪ن عالمِ اسلامس درپیش۔ امہِ بغٲر آسن کۭتیاہ مسٲیل تِم، یِم نہٕ انسان بیٚیِس ہٮ۪کن ؤنِتھ، یِم نہٕ بیٚیِس ہیٚکہِ ؤنِتھ، مےٚ چھِ یہِ پریشٲنی۔ کٲنٛسہِ چھِ قرض دار آسنٕچ پریشٲنی، کٲنٛسہِ چھِ مکانٕچہِ تنگی ہٕنٛز پریشٲنی، کٲنٛسہِ چھِ بچن بچین ہٕنٛدِ بے ہدایت آسنٕچ پریشٲنی، اور روحٲنی تہٕ جسمٲنی بیمارین ہٕنٛز پریشٲنی چھِ سارنٕے۔ أسۍ چھِ اَوَے آمٕتۍ عرشہِ وٲلِس آگس زارٕ پارٕ کرنہٕ خٲطرٕ آز۔ آز کر یِم سارے پریشٲنی اَسہِ دوٗر، سانٮ۪ن مُشکِلن کر آسان، سانٮ۪ن بیمارن کر شفا، کورِ مالٮ۪ن کر چارٕ سٲزی، بے ہدایتن کر ہدایت، اَسہِ گۄناہ گارن کر مغفرت، عالمِ اسلامس کر پنُن مدد، نصرت، فتح، یٲری، کامیٲبی۔ عرش والیا، نصف رات ژےٚ چھُے علمس اندر ییٚتٮ۪ن مُسلمان بیٚنہِ بٲے پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ، پنٕنۍ پنٕنۍ مُشکِلات ہٮ۪تھ، پنٕنۍ پنٕنۍ مسٲیِل ہٮ۪تھ، عرش والیا، آز کر تہٕ یِم سٲری مسلہٕ اَسہِ آسان، سانٮ۪ن مُشکِلن کر آسان، سانہِ پریشٲنی کر دوٗر، بوٚڑ ہیوٗ چیٖز، سانٮ۪ن گۄنہن کر مغفرت۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ییٚلہِ عرض کوٚر، ہرگاہ حض بہٕ لبہٕ، بہٕ کیٛاہ منٛگہٕ تَمہِ دۄہ زیادٕ کھۄتہٕ زیادٕ رب العالمینس؟ مشہوٗر دعا، اللهم إنك عفو تحب العفو فاعف عنا۔ معنی آسِوٕ پسنٛد۔ اللهم، سانہِ خۄدایہِ، عرش والہِ آگہٕ، إنك عفو، ژٕ چھُکھ معاف کرن وول، تحب العفو، ژےٚ چھُے معاف کرُن خۄش گژھان۔ ییٚلہِ ژٕ کٲنٛسہِ معاف چھُکھ کران، ژےٚ چھُے خۄش گژھان۔ فاعف عنا، ییٚلہِ ژےٚ خۄش چھُے گژھان، اَسہِ کر تیٚلہِ معاف۔ أسۍ چھِ آمٕتۍ اَوَے معٲفی منٛگنہِ۔ اَسہِ چھِ پنٕنۍ گۄناہ پٮ۪وان یاد، ؤریَس کم کم اَتٕرۍ گٔے، زندگی اندر کم کم گۄناہ گٔے، جوٲنی اندر، لۄکچارس اندر، مُجرس اندر کم کم گۄناہ چھِ اَسہِ گٔمٕتۍ۔ اگر میٲنۍ گۄناہ گٔنٛزرٲیِو، زٔمیٖن و آسمان یی بٔرِتھ۔ یِہوٚے چھُ اَسہِ سارنٕے ہُنٛد حال۔ أسۍ چھِ عرشہِ وٲلِس منٛگنہِ آمٕتۍ، اللهم إنك عفو تحب العفو فاعف عنا۔ بیٚیہِ چھِ تٔمِس آگس منٛگنہِ آمٕتۍ، ییٚمۍ اعلان کوٚرمُت، ادعوني أستجب لكم۔ ہے مےٚ منٛگِو، بہٕ کرٕ تُہنٛدِس منٛگنس اجابت۔ ادعوني أستجب لكم۔ سورہ بقرہس اندر ووٚنُن بیٚیہِ جایہِ، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚلہِ حض میٲنۍ بندٕ پرٛژھنی، رب العالمین کتہِ؟ بہٕ چھُس تِمن نزدیٖک، یا رسول اللہ صلی اللہ علیہ وسلم۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ منٛگن وٲلۍ سُنٛد منٛگُن چھُس قبوٗل کران۔ عرش والیا، اسہِ چھُ ایمان، چون ونُن چھُنہٕ اپُز کینٛہہ۔ أسۍ چھِ اوے آمٕتۍ۔ أسۍ چھِ پتہ منٛگنس لایق تہِ چھِنہٕ أسۍ کینٛہہ۔ ییٚلہِ پننٮ۪ن گۄناہن کُن چھِ نظر پٮ۪وان، پننٮ۪ن کمزورین کُن چھِ نظر پٮ۪وان، أسۍ چھِ منٛدچھان، مگر درٮ۪ر چھُ گژھان ایمانس۔ ییٚلہِ أسۍ چون کلام چھِ بوزان، أجيب دعوة الداع إذا دعان، بہٕ چھُس منٛگن وٲلۍ سُنٛد منٛگُن کران قبوٗل۔ مگر شرط چھُ اکھ، شرط چھُ اکُے، فليستجيبوا لي، مے یوت منٛگِن، مےٚ بغٲر مہٕ منٛگِن بیٚیہِ کٲنٛسہِ۔ مے یوت منٛگُن گوٚو رۄبسٕے یوت منٛگِن۔ فليستجيبوا لي وليؤمنوا بي۔ بیٚیہِ گژھٮ۪کھ یقیٖن آسُن، پژھ آسٕنۍ، برٛاتھ آسٕنۍ زِ منٛگنُک دربار چھُ اکوے، اسہِ چھُ ایمان، تس بغٲر بیٚیہِ کانٛہہ دی نہٕ کینٛہہ، کانٛہہ دی نہٕ کینٛہہ۔ آسٕرۍ دانس بغٲر چھُنہٕ تس بغٲر اختیار کینٛہہ دِنُک۔ یہِ چھُ سورُے در دربارِ حضرتِ اللہ۔ کیازِ یِمن آیاتن پٮ۪ٹھ چھِ نظر۔ سورہ احقاف، ومن أضل ممن يدعو من دون الله۔ سورہ احقافٕچ آیت۔ اگر کانٛہہ بوے آسہِ گۄڈٕنِکہِ لٹہِ یور آمُت، سُہ بوزِ۔ یورٕ گٔژھِتھ مُترایہِ قرآنِ مجیٖد سورہ احقاف، ومن أضل ممن يدعو من دون الله۔ دپان، تہنٛدِ کھۄتہٕ گمراہ کُس، یُس رب العالمینس ترٲیِتھ بیٚیہِ کٲنٛسہِ منٛگنہِ گژھِ، من لا يستجيب له، یُس نہٕ زانٛہہ بوزٮ۪س فریاد، یُس نہٕ منٛگُن بوزِسٕے، إلى يوم القيامة۔ اگر رۄبس بغٲر بیٚیہِ کُنہِ جایہِ منٛگنہِ گوٚو، قیامتس تام تے منٛگہِ، بوزنُک طاقت چھُس نہٕ کُنہِ کانٛہہ۔ وهم عن دعائهم غافلون۔ ذرا کٔرۍتو غور یِمن آیاتن پٮ۪ٹھ۔ عزیز مسلمانو، بیٚنیو، بایو، بزرگو، جوانو، یورٕ گٔژھِتھ مُژرٲوتو یہِ قرآنِ مجیٖد گرِ۔ رۄب کرن بیان، تہنٛدِ کھۄتہٕ کُس زیادٕ گمراہ، یُس مےٚ بغٲر گژھِ کُنہِ درگاہہِ پٮ۪ٹھ منٛگنہِ، بیٚیہِ کٲنٛسہِ منٛگہِ۔ اور ییٚمِس منٛگان چھُ، قیامتس تام بوزٮ۪س نہٕ۔ بیٚیہِ ییٚمِس منٛگان، سُہ چھُ یِہنٛدِ منٛگنہٕ نِش بے خبر۔ وهم عن دعائهم غافلون۔ سُہ چھُ بے خبر یِہنٛدِ منٛگنہٕ نِش۔ یہِ چھُ اَسہِ ایمان، ییٚمِچ اکھ شِک چھِ، ییٚمیُک اکھ طریٖقہٕ چھُ سکوٗنِ قلب و جگر، لا الہ الا اللہ۔ یہِ سورُے لا الہ الا اللہ معنی سان زانُن، یہِ تہِ چھُ وظیفہٕ۔ بعضے چھُنہ دَپان، اَتھ حظ وظیفہٕ گوٚژھ آسُن۔ لا الہ الا اللہ چھُ بجایہِ خۄد وظیفہٕ۔ مگر ییٚلہِ یی یقیٖن آسٮ۪س، کانٛہہ نہٕ معبوٗدِ برحق سوائے حضرتِ اللہ۔ علامہ اقبالن ووٚن یہِ، دوٚپُن، سکوٗنِ قلب و جگر، لا الہ الا اللہ، کمالِ فکر و نظر، لا الہ الا اللہ، تمام ملتیں باطل، صرف ایک اسلام، تمام ملتیں باطل، صرف ایک اسلام، یہی ہے راہِ گذر، لا الہ الا اللہ، یہی ہے راہِ گذر، لا الہ الا اللہ۔ سورہ یونس، اللہ تعالیٰ کرن بیان، وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ۔ ہرگاہ رب العالمینس بغٲر بیٚیہِ کٲنٛسہِ منٛگِو، تکلیف گوٚژھُم دوٗر گژھُن، کانٛہہ چھُے نہٕ دوٗر کرن وول سوائے حضرتِ اللہ۔ وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ بِفَضْلِهِ، فَلَا رَادَّ بِفَضْلِهِ۔ ہرگاہ ژٕ یژھکھ خٲر، رب العالمینس بغٲر بیٚیہِ کٲنٛسہِ۔ کانٛہہ چھُے نہٕ خٲر کرن وول سوائے حضرت اللہ۔ یی ہیٚچھنہِ ٲسۍزیو یِوان، یی بوزنہِ ٲسۍزیو یِوان۔ مقصد کیٛاہ چھُ عقیدۂ توحیدُک؟ کٲشِر پٲٹھۍ، یس دِکھ تس نِتھ ہیٚکہِ کانٛہہ نہٕ۔ کیٛاہ کرٮ۪س دۄہ تہٕ کیٛاہ کرٮ۪س راتھ۔ ییٚلہِ یژھِ رب العالمین کٲنٛسہِ دیُن، کانٛہہ رُکایس نہٕ، پتہٕ بوموار ٲسۍتن یا 23 تٲریٖخ ٲسۍتن، کیٛاہ کرٮ۪س دۄہ تہٕ کیٛاہ کرٮ۪س راتھ۔ یس نہٕ ژٕ دِکھ تس دِتھ ہیٚکہِ کانٛہہ نہٕ۔ کیٛاہ کرٮ۪س قٲبلیت، کیٛاہ کرٮ۪س ذات، ییٚلہِ نہٕ دِیس رب العالمین۔ عرش والیا، کۭتیاہ آسن مجلس اندر ہیرٕ بۄن تِم، یِمن گرن اندر بچین متعلق، بچن متعلق یہِ پریشٲنی، اولاد چھُکھ نہٕ وُنہِ۔ عرش والیا، یِمن بے اولادن دِ اولاد۔ رۄبا، شہلاو تِہنٛزٕ کھۄنہٕ اولادِ صالحو سۭتۍ، اولادِ نریناو سۭتۍ۔ ییٚلہِ ژٕ دِیکھ، دُنیاہُک کانٛہہ طاقت چھُنہٕ رُکاون وول۔ ییٚلہِ نہٕ ژٕ دِیکھ، دُنیاہُک کانٛہہ پیغمبر، کانٛہہ ولی، کانٛہہ فقیٖر، کانٛہہ درویش، کانٛہہ ملک جبریل امین ہیٚکہِ نہٕ تیٚلہِ دِتھ۔ مگر أسۍ چھِ چٲنِس دربارس اندر درخواست کران، رۄبا، یِمن یہِ پریشٲنی، تِمن کر یہِ پریشٲنی دوٗر۔ کیازِ؟ کٲشِر پٲٹھۍ مٔنٛگِو، عربی، اردو، فارسی، یتھ جایہِ اندر۔ یہِ فرماوان حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ، دپان، وهو سامع لجميع الأصوات۔ رب العالمینٕے یوت چھُ بوزن وول پرٛٮ۪تھ کانٛہہ آواز، پرٛٮ۪تھ کانٛہہ آواز۔ بعضے چھُ دپان، ہتہٕ حض سجدس اندر کروا کٲشِر پٲٹھۍ دعا، نفلی نمازن اندر ہٮ۪کو کٔرِتھ، سنت نمازن اندر ہٮ۪کو کٔرِتھ، فرٲیضن اندر گوٚو بہتر تِمے دعا یِم احادیثو سۭتۍ ثابت آسن۔ ہاں، نفلی نمازن اندر اگر کانٛہہ کٲشِر پٲٹھۍ تہِ منٛگہِ پنٕنۍ کانٛہہ پریشٲنی، اللہ تعالیٰ سٕنٛدِس دربارس اندر اجازت، اگر کانٛہہ دپہِ کِتھ پٲٹھۍ، جواب گژھٮ۪س دپُن، یہِ فرموو شیخ عبدالقادر جیلانی رحمت اللہ علیہ، وهو سامع لجميع الأصوات۔ رب العالمین یوت چھُ بوزن وول پرٛٮ۪تھ کانٛہہ آواز، پرٛٮ۪تھ کانٛہہ زبان، به يكشف كل غمة وبلاء۔ حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ فرماوان، به يكشف كل غمة وبلاء، سُے یوت چھُ پرٛٮ۪تھ غمس علاج کرن وول، پرٛٮ۪تھ تکلیفس علاج کرن وول، حضرت اللہ جل جلالہ جل شانہ۔ کیازِ؟ سورہ نحلس اندر کوٚرُن بیان، دوٚپُن، أمن يجيب المضطر إذا دعاه۔ معنی گوٚو، کُس واتہِ چٲنِس فریادس، ییٚلہِ ژٕ بسترس اندر چھُکھ بے قرار آسان، بے قرار آسان، گرواجہِ کرٕ آلو، دپیم وُمبُر کٔرتھم پٔنۍ، بچس کرٕ آلو، دپیم ہے دفتر چھُم نا گژھُن، بچس کرٕ آلو، دپیم ہے دُکان تراو نا یلہٕ۔ رۄب چھُس دپان، ولہٕ یِم بوزنی نہٕ کینٛہہ۔ أمن يجيب المضطر إذا دعاه۔ رۄب فرماوان، کُس واتہِ چٲنِس فریادس تمہِ ساتہٕ، ییٚلہِ ژٕ بے قرار چھُکھ آسان؟ عرش والیا، کۭتیاہ دٲدۍ لد بے قرار، ہسپتالن اندر، گرن اندر، مجلس اندر، بیٚین جاین، وادی نٮ۪بر۔ رۄبا، یِمن بیمارن کر شفا، یِمن بیمارن کر شفا۔ رۄبا، أزۍ کرُکھ شفا، رۄبا، وٕنۍ کرُکھ شفا۔ آمین یا رب العالمین۔ یہِ چھُس بہٕ امہِ موٗجوٗب کران تۄہہِ گُزٲرِش، یہِ راتھ چھِ منٛگہٕ منٛگہٕ کرنٕچ راتھ۔ دیٖن چھُ ؤری کِس ؤرِیَس بوزان تُہۍ جُمعن اندر، تبلیغن اندر، بیٚین جاین، کِتابو پٮ۪ٹھٕ۔ مگر آز چھُ منٛگہٕ منٛگہٕ کرنٕچ راتھ آسان۔ اوے چھُس بہٕ مُنٲسِب زانان یتھ رٲژ اندر دیٖنی مسلہٕ وننو بجایہِ منٛگہٕ منٛگہٕ کرٕنۍ در دربارِ حضرتِ۔ کیازِ رۄبن ووٚنمُت، "لا تقنطوا من رحمة الله"۔ ؤنِو، "لا تقنطوا من رحمة الله"۔ میانہِ رحمت نِش گٔژھِو نہٕ نااُمید۔ نااُمیدی چھُ کُفُر۔ ہے، 4 ؤری گٔیَم خاندرس، وۄنۍ کتہِ دِیَم اولاد؟ نااُمیدی کُفُر۔ لا تقنطوا من رحمة الله۔ یہِ سورُے ہیٚچھناونہٕ خٲطرٕ سوٗز رب العالمینن اَسہِ بہتریٖن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدِ تربیتٕچ سٲرٕے ذمہٕ دٲری پانے رب العالمینن رٔٹ۔ دُنیٲیی کانٛہہ وۄستاد نہٕ حضرت رسول کریمس صلی اللہ علیہ وسلم، بلکہ یِہنٛدِ تربیتٕچ ذمہٕ دٲری رٔٹ پانے رب العالمین۔ حتیٰ یوٗت تہِ، لا تحرك لسانك لتعجل به۔ پننِس دہانِ مقدسس مہ حض دِیِو حرکت یاد کرنہٕ موٗجوٗب قرآن یا رسول اللہ صلی اللہ علیہ وسلم۔ إن علينا جمعه وقرآنه۔ یہِ حض چھِ میٲنۍ کٲم۔ عرش وول آگہٕ ونان پننِس ٹٲٹھِس، سٲنِس محبوبس حضرت رسول کریمس صلی اللہ علیہ وسلم، إن علينا جمعه وقرآنه۔ یہِ حض چھِ میٲنۍ کٲم، یہِ قرآن تُہنٛدِس سیٖنے مقدسس اندر جمع کرُن۔ عرش وول آگہٕ ہٮ۪وان پانے ذمہٕ دٲری۔ یہِ نہ حض تُہۍ پانس دِیِو تکلیف۔ ثم إن علينا بيانه۔ یہِ حض چھِ میٲنۍ کٲم، یہِ قرآنِ مجیٖد کِتھ پٲٹھۍ کھسہِ تُہنٛدِس دہانِ مقدسس پٮ۪ٹھ۔ اوے چھِ أسۍ منٛگنہِ آمٕتۍ، اللهم أنت الغني ونحن الفقراء۔ اگر ؤنِو، حرجہٕ چھُنہٕ از وننس۔ اللهم أنت الغني ونحن الفقراء۔ معنی گوٚو، رۄبا، ژٕ چھُکھ دِنہٕ وول، أسۍ سٲری چھِ منٛگنہِ آمٕتۍ، أسۍ سٲری چھِ بیٚچھنہِ آمٕتۍ۔ از کر سٲنِس روزگارس برکت، از کر حلال کمایہِ برکت، از کر سانٮ۪ن باغن برکت، از کر زراعتس برکت، از کر تجارتس برکت، از کر مزوٗرِ برکت۔ اللهم أنت الغني ونحن الفقراء۔ دِنہٕ وول، یہِ چھُنہٕ کٲنٛسہِ کُن محتاج، یہِ چھُ صرف رب العالمین۔ أسۍ سٲری چھِ محتاج، تمام انسان چھِ محتاج در دربارِ حضرت اللہ جل جلالہ۔ چھِ سٲری، چھِ سُہ سٲنی جھوٗلۍ خٲلی بر تہٕ از پوٗر۔ چھِ سٲنی جھوٗلۍ خٲلی بر تہٕ از پوٗر۔ پکُن وارا چھُنا منزل سٮ۪ٹھاہ دوٗر۔ پکُن وارا چھُنا منزل سٮ۪ٹھاہ دوٗر۔ اتٮ۪ن چھُنہٕ دُنیٲیی کمایہِ ہُنٛد مقصد نعت خوانن ووٚنمُت۔ یہِ چھُ ہُمہِ منزلُک تذکرٕ۔ رۄبا، ژٕ کر تمہِ منزل خٲطرٕ اسہِ تیٲری، تتہِ گژھِ گژھٕنۍ کامیاب۔ گداگر چھی جمع سٲری خدایا، گداگر چھی جمع سٲری خدایا، کران چٲنِس برس تل زار پارا، کران چٲنِس برس تل زار۔ ژٕ چھُکھ وٲحد، ژےٚ ما چھُے کانٛہہ تہِ ثٲنی۔ ژٕ چھُکھ وٲحد، ژےٚ ما چھُے کانٛہہ تہِ ثٲنی۔ یہِ کوٚرمُت، یہِ کوٚرمُت چھُتھ سورُے چھُے تہِ فٲنی۔ یہِ کوٚرمُت پٲدٕ چھُتھ سُے چھُ فٲنی۔ کران سٲری برس تل زار پارا۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللهم إنك عفو تحب العفو فاعف عنا۔ رۄبا، واریاہ سٲنۍ بچہٕ بچی یِم آز کل تیٲری کران نیٖٹ کہِ امتحان خٲطرٕ، انشاءاللہ گژھِ نہٕ کانٛہہ دعا مٔشِتھ۔ رۄبا، تِمن کر کامیٲبی عطا۔ بیٚین امتحانن اندر یِم شٲمِل سپدے یا سپدن، رۄبا، تِم کرُکھ کامیاب۔ رۄبا، مسلمانن کر یٲری، مےٚ تہٕ حٲضِرن کر یٲری، سانٮ۪ن گۄناہن کر مغفرت۔ اللهم إنك عفو تحب العفو، اللهم إنك عفو تحب العفو، اللهم إنك عفو تحب العفو فاعف عنا۔ أمۍ سٕے رب العالمینس کُن بے شمار تعریف اور بار بار درود بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم۔ تقریباً چھُو پرٛٮ۪تھ جمعہ دۄہ تُہۍ بوزان درودٕچ عظمت۔ درود ابراہیم چھُ بجایہِ خود وظیفہٕ، بوٚڑ وظیفہٕ، مستند وظیفہٕ، یتھ نہٕ قۭمتھٕے چھُ کُنہِ کائناتس اندر۔ تیوٗت بوٚڑ وظیفہٕ چھُ درود ابراہیم، بار بار ٲسۍزیو پران۔ بیٚیہِ پرو اکہِ لٹہِ، اللهم صل على وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ گٔژھِو بالیقین ٲسِو یہِ پران۔ بالامتحان نہٕ، بالیقین پٔرِو۔ ذٲتی تجربہٕ میون، یعنی مےٚ چھُ تجربہٕ کوٚرمُت اَتھ پٮ۪ٹھ۔ یقیناً چھُ اللہ تعالیٰ تِمو وَتو پٮ۪ٹھ سوزان، ییٚتٮ۪ن نہٕ اِنسانَس وہمہٕ گُمانٕے آسان۔ تِتھ پٲٹھۍ کران مسلن حل، ییٚتٮ۪ن نہٕ اِنسانَس وہمہٕ گُمانٕے آسان۔ رۄبا، یِم سٲنۍ کۄڈٕرۍ مسلہٕ چھِ گرن اندر، یِم نہٕ ژےٚ بغٲر کٲنٛسہِ ہٮ۪کو ؤنِتھ، عرشہٕ والیا تِم مسلہٕ کر آسان، تِمن مُشکلن کر آسان، تِم پریشٲنی کر دوٗر۔ خطبُک عنوان یُس مےٚ بناوُن، سورہ زمرٕچ آیت نمبر 53۔ سورۃ الزمر، آیت نمبر 53۔ رۄب کران بیان، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ سورہ زمر، آیت نمبر 53۔ رۄب فرماوان، اے میانیو بندو، کُنہِ جایہِ ووٚنُن يا أيها الذين آمنوا، کُنہِ جایہِ ووٚنُن قل يا أيها الناس، کُنہِ جایہِ ووٚنُن قل يا أيها الكافرون، مگر ییٚتٮ۪ن ووٚنُن قل يا عبادي الذين أسرفوا على أنفسهم۔ اے میانیو تِمو بندو، یِمو پننٮ۪ن پانن پٮ۪ٹھ ظُلم کوٚرمُت۔ گۄناہ کرنہٕ سۭتۍ یِمو پننٮ۪ن پانن پٮ۪ٹھ ظُلم کوٚرمُت۔ تُہۍ کیٛاہ کٔرِو؟ لا تقنطوا من رحمة الله۔ یہِ نہٕ میانہِ رحمتہٕ نِش نا اُمید روٗزِو۔ دٔپِو، مےٚ چھِ ییٖتۍ بٔڑۍ گۄناہ کٔرمٕتۍ لۄکچارس اندر، جوٲنی اندر، بیٚین وقتن پٮ۪ٹھ۔ رۄب فرماوان، لا تقنطوا من رحمة الله۔ یہِ کوٚرمُت چھُو تہٕ تہِ، مگر یہِ نہٕ میانہِ رحمتہٕ نِش گٔژھِو نا اُمید۔ کوتاہ بوٚڑ رب العالمین، کوتاہ عظمت وول رب العالمین، یُس اتھ آیس اندر گۄناہ گارن کران آلو۔ اکھ گوٚو با ایمانن، اولیاء کاملینن، بزرگان دینن، انبیاء کرامن، نہ ییٚتٮ۪ن ونان گۄناہ گارن، ؤلِو یِیِو، یِمو پننٮ۪ن نفسن پٮ۪ٹھ ظُلم کوٚرمُت گۄناہ کرنہٕ سۭتۍ، یہِ نہٕ میانہِ دربارٕ منٛز گٔژھِو نا اُمید۔ کیازِ؟ إن الله يغفر الذنوب جميعا۔ بے شک رب العالمین گۄناہ معاف کرن وول۔ إنه هو الغفور الرحيم۔ بے شک رب العالمین معاف کرن وول، بخشن وول، رحم کرن وول۔ اللهم إنك عفو تحب العفو۔ اللهم إنك عفو تحب العفو۔ حدیث مبارک، بخاری شریف، کتاب الصلاۃ، روایت کرن ابن مسعود رضی اللہ تعالیٰ عنہ۔ أسۍ چھِ از توبہٕ کرنہِ آمٕتۍ یتھ مجلسہِ اندر، پننٮ۪ن مشکلن آسٲنی ژھانڈنہِ آمٕتۍ از دربارِ حضرت اللہ۔ ابن مسعود فرماوان، إن المؤمن، بے شک با ایمان، بے شک با ایمان، ییٚلہِ أمِس گۄناہ گژھن، كأنه قاعد تحت جبل، تحت جبل۔ مومن گوٚو سُہ، گۄناہ گوٚوس، زیٚوِ کوٚرُن غلط، اتھٕ سۭتۍ کوٚرُن غلط، بیٚیہِ کانٛہہ گۄناہ گوٚوس۔ فرماوان، مومنس ییٚلہِ گۄناہ سرزد گژھن، أمِس چھُ باسان، بہٕ چھُس کُنہِ بالہٕ کِس دامنس تل، یہِ بال گوٚژھ نہٕ مےٚ وُنۍ پیوٚن پٮ۪ٹھٕ۔ یہِ بال گوٚژھ نہٕ مےٚ وُنۍ پیوٚن پٮ۪ٹھٕ، یعنی مےٚ کوٚر گۄناہ، خبر یہِ بال ما پیٚیہِ مےٚ پٮ۪ٹھٕ۔ فرماوان اتھ حدیث مبارکس اندر رسول کریم صلی اللہ علیہ وسلم، وخاف أن يقع عليه۔ امیُک معنی گوٚو، خوف چھُس گژھان، بہٕ چھُس ییٚتٮ۪ن بِہِتھ، یہِ بال گوٚژھ نہٕ مےٚ پٮ۪ٹھٕ پیوٚن، کیازِ مےٚ کوٚر گۄناہ۔ یہِ چھُ مومنہٕ سٕنٛز نِشٲنی۔ وإن الفاجر يرى ذنوبه كالذباب۔ کم کلام فرمٲومٕتۍ رسول کریمس۔ فاجر تہٕ فاسق انسان ییٚلہِ یہِ گۄناہ کران، أمِس باسان مٔچھ بیٖٹھٕم زن تہٕ نستہِ پٮ۪ٹھ، یی کوٚرنس ؤژھ تھوٚد۔ یعنی یہِ چھُنہٕ یہِ سیریس نِوان کینٛہہ۔ مومن چھُ پنُن گۄناہ سیریس نِوان۔ غلط گوٚم، مےٚ گوٚژھ نہٕ اللہ تعالیٰ رٹُن، یہِ بال گوٚژھ نہٕ مےٚ پٮ۪ٹھٕ پیوٚن۔ مگر فاجر انسان، فاسق انسان ییٚلہِ گۄناہ کران، أمِس باسان تیُتُے یہِ وزن، زن تہٕ بیٖٹھٕس مٔچھ بُتھِس پٮ۪ٹھ یا نستہِ پٮ۪ٹھ، اتھ سۭتۍ کوٚرنس یی، یہِ مٔچھ ؤژھ تھوٚد۔ مگر مومنٕے آو پسند کرنہٕ در دربارِ حضرت اللہ۔ أمِس چھُ نٲدِم گژھنُک شوق آسان، یہِ چھُ ندامت کران حٲصِل۔ حضرت سہل ابن سعد رضی اللہ تعالیٰ عنہ فرماوان، فرموو رسول کریم صلی اللہ علیہ وسلم، إياكم ومحقرات الذنوب۔ اے بایو، مسلمانو، گۄناہو نِش بچنٕچ کٔرۍزیو کوٗشِش۔ لۄکٕٹۍ گۄناہ تہِ ٲسۍزیو نہٕ ہلکہٕ زانان۔ ہے، سہلٕے چھُ وۄنۍ، گۄناہ گوٚو لۄکٹُے ہسا چھُ، شراب چوما، نعوذ باللہ بدکٲری کٔرما، زار گیُنٛدما، دھوکہٕ لوٚگ میانہِ سۭتۍ کٲنٛسہِ، یا رۄپیہِ 1000 رُشوت روٚٹ مےٚ، یا بدرد ووٚن مےٚ، یا غلط کوٚرُم، یہِ گوٚو لۄکٹُے گۄناہ۔ یعنی یہِ چھُ فاجر فاسق انسان سمجھان۔ مگر فرماوان رسول کریم صلی اللہ علیہ وسلم، یِم لۄکٕٹۍ گۄناہ تہِ ٲسۍزیو نہٕ ہلکہٕ زانان، ییٚلہِ یِم واریاہ سمن، یِم بنن پہاڑ در دربارِ حضرت اللہ۔ یعنی لۄکٕٹۍ لۄکٕٹۍ گۄناہ۔ بعضے ٲسۍ کُنہِ دۄہ حض ونان، ہے سہلٕے ہسا چھُ، توتہِ کوٚرُم نہٕ کینٛہہ۔ یُس شراب چٮ۪وان، دَپان، ہسا پننٮ۪ن پونٛسن چھُس چٮ۪وان، قتل کوٚرما کینٛہہ۔ یُس قتل کران، سُہ دَپان، ہسا زار گیُنٛدما۔ یُس زار گِنٛدان، سُہ دَپان، بدکٲری کٔرما۔ پننِس گۄناہس دِوان دٔلیٖل بیٚیہِ سٕنٛدِ گۄناہ سۭتۍ۔ مگر فرماوان رسول کریم صلی اللہ علیہ وسلم، لۄکٕٹۍ گۄناہ تہِ ٲسۍزیو نہٕ ہلکہٕ زانان کینٛہہ، کیازِ واریاہ گۄناہ ییٚلہِ لۄکٕٹۍ لۄکٕٹۍ سمن، قطرہ قطرہ بہم شود دریا، یہِ چھُ دٔریاو بنان۔ بیٛاکھ روایت، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، إن المؤمن إذا أذنب كانت نكتة سوداء في قلبه۔ ابو ہریرہ فرماوان، فرموو رسول کریمس، ییٚلہِ با ایمانس گۄناہ گژھن سرزد، أمِس چھُ دِلس پٮ۪ٹھ سیاہ داغ کھسان، أمِس چھُ دِلس پٮ۪ٹھ سیاہ داغ کھسان گۄناہ کرنہٕ سۭتۍ۔ فَإِن تَابَ، ہرگاہ مغفرت ژھوڑُن، ہرگاہ توبہٕ کوٚرُن، فَإِن تَابَ، اگر لۄکٕٹ مۄکٕٹ زیٚیہِ گوس کینٛہہ غلط، لفظ درٛاو غلط، فوراً گژھِ پرُن استغفر اللہ، پننہِ دِلہٕ سۭتۍ، استغفر اللہ، رۄبا مےٚ گٔے غلطی۔ فَإِن تَابَ وَنَزَعَ وَاسْتَغْفَرَ۔ ہرگاہ توبہٕ کوٚرُن، رُکیو جل جل، استغفار کوٚرُن، رب العالمین چھُس یہِ غلطی مٹاوان۔ ثَقُلَ قَلْبُهُ، أہنٛدِس دِلس کران کلاے توبہٕ کرنہٕ سۭتۍ۔ ییٚلہِ لۄکٕٹۍ مۄکٕٹۍ غلط آسن اَسہِ گژھان، زیٚیہِ گوٚو غلط، تیز ووٚن کٲنٛسہِ، ووہوُک لفظ درٛاو، گرس اندر یا گرِ نٮ۪بر یا بیٚیہِ کانٛہہ نظر ؤژھ غلط، فوراً کرُن استغفر اللہ۔ یہِ کرنہٕ سۭتۍ چھُ یہِ لۄکُٹ گۄناہ مٹاوان مومنہٕ سٕنٛدِ دِلہٕ پٮ۪ٹھٕ۔ بیٛاکھ حدیث توبس متعلق، التائب من الذنب کمن لا ذنب لہ۔ فرماوان، گۄناہس پٮ۪ٹھ توبہٕ کرن وول چھُ تیُتھُے زن تہِ چھُنہٕ گۄنہٕے کوٚرمُت۔ گۄناہ گوس، توبہٕ کوٚرُن، یہِ گۄناہ چھُس مٹاوان حضرت اللہ۔ کوتاہ چھُ رب العالمین بندن متعلق شفیق۔ قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ میانیو گۄناہ گار بندو، یِمو پننٮ۪ن پانن پٮ۪ٹھ ظلم کوٚرمُت، نوجوان ڈرگ کرن، یِیِن تِم نوجوان واپس، توبہٕ کٔرِن اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ ڈرگ کرن، انجیکشن لگاون، افیٖن کھٮ۪ون، چرس چٮ۪ون، بیٚیہِ کانٛہہ غلط کٲم کرن، تِمن رب العالمین دعوت دِوان، یِیِو واپس، معاف کرن وول چھُ حضرت اللہ۔ لا تقنطوا من رحمت اللہ۔ یِمن حالاتن منٛز تہِ ییٚلہِ کھٮ۪نہٕ چٮ۪نٕکۍ سامان سٮ۪ٹھاہ درٛوٚگۍ، گیس، پیٹرول، بیٚیہِ بیٚیہِ چیٖز، گرن ہٕنٛدۍ یِم روزمرہٕکۍ چیٖز چھِ درٛۄجر کھٮ۪ن چٮ۪نٕکۍ چیٖز، مگر ڈرگ کرن وٲلۍ چھِنہٕ توتہِ پتھ بیٚہوان، شراب چٮ۪نہٕ وٲلۍ چھِنہٕ ماہِ رمضانس اندر تہِ پتھ روزان۔ اور وادی اندر چھُ ریکارڈ تعدادس اندر شراب یِمن حالاتن اندر تہِ چٮ۪نہٕ یِوان۔ استغفر اللہ، استغفر اللہ۔ بیٚیہِ چھِ أسۍ دعویٰ کران، ہے خۄدا صٲب کیٛازِ نہٕ سٲنۍ دُعا مانان، ہے خۄدا صٲب کیٛازِ نہٕ دُعا کران قبوٗل؟ مگر یِمن شرابٮ۪ن، ڈرگ کرن والٮ۪ن بہٕ رۄبہٕ سُنٛد پیغام دِوان، ؤلِو یِیِو در دربارِ حضرت اللہ۔ رۄب چھُ ونان، لا تقنطوا من رحمت اللہ۔ توبہٕ کٔرِو در دربارِ حضرت۔ کیازِ ترمذی شریفس اندر، ابن ماجہس اندر فرمو حضرت رسول کریمن صلی اللہ علیہ وسلمن، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ، کیٛاہ فرمووُکھ؟ کل بنی آدم خطاء۔ پرٛٮ۪تھ کانٛہہ بنی آدم چھُ گۄناہ گار۔ پرٛٮ۪تھ کانٛہہ بنی آدم چھُ غلطی کران، خطا کران۔ کل بنی آدم خطاء۔ پرٛٮ۪تھ کانٛہہ انسان چھُ گۄناہ کران، غلطی کران۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، وخیر الخطائین توابون۔ میانیو بزرگو، اگر نہٕ مےٚ سمجھاوُن تگہِ، تُہۍ سمجھو۔ عظمت رۄبہٕ سُنٛد بیٚیہِ رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ بیٚیہِ تھٲیِو یاد، پکنٲیِو برونٛٹھ، کانٛہہ پرٛژھِو حوالہٕ مےٚ مٔنٛگِو، ابن ماجہ، ترمذی۔ فرماوان رسول رحمت صلی اللہ علیہ وسلم، پرٛٮ۪تھ کانٛہہ انسان غلط کران، خطا کران، مگر وخیر الخطائین توابون۔ بہترین خطا کرن وول گوٚو یُس توبہٕ کرِ۔ غلط گوٚو، مگر توبہٕ کٔرِن در دربارِ حضرت اللہ۔ سۄ لۄکٕٹ غلطی ٲسۍتن یا بٔڑ غلطی ٲسۍتن، گۄڈٕ سٲنِس بابس حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس لغزش گٔیَس، سانٮ۪ن نظرن اندر لۄکٕٹ لغزش۔ ہے، یتھ کُلِس نِش گٔژھۍ نہٕ، نیٖرِو بِہِو جنتس اندر بٲژٕ۔ بِہِو آرام سان، کھیٚیِو چیٚیِو، مگر یتھ کُلِس نِش گٔژھِو نہٕ۔ یہِ اوس رۄب سُنٛد آرڈر، یہِ اوس رۄب سُنٛد حُکُم۔ شیطانن بہکٲے۔ أکۍ بٔڑۍ مولوین کوٚر اکہِ دۄہ أکِس مجلسہِ اندر، دوٚپُن، "ہے، شیطان کتہِ ژایاو تور؟ مےٚ دوٚپ، ژےٚ چھُے نا حدیث مبارک یاد؟" فرموو رسول کریم صلی اللہ علیہ وسلم، شیطان چھُ انسان سٕنزن رگن اندر تِتھ پٲٹھۍ نژان، یِتھ پٲٹھۍ رگن اندر خوٗن آسان۔ یہِ چھِ فطرت۔ یہِ اوس گۄڈے أمِس سۭتۍ۔ أمۍ بہکوو۔ امہِ پتہٕ گوٚو یہِ اتھ کُلِس نِش۔ نتیٖجہٕ پیوس، نٮ۪بر پیوس نیرُن جنتہٕ منٛز۔ نٮ۪بر پیوس نیرُن جنتہٕ منٛز، نتہٕ ما آسہٕ ہاو أسۍ سٲری وٕنہِ جنتسٕے منٛز۔ پتہٕ کیٛاہ کوٚرُن؟ ربنا ظلمنا انفسنا۔ أسۍ ونو پننٮ۪ن پننٮ۪ن گۄنہن۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا۔ ہرگاہ ژٕ مغفرت کرکھ نہٕ، ہرگاہ ژٕ رحم کرکھ نہٕ، لنکونن من الخاسرین، لنکونن من الخاسرین۔ أنِو پنٕنۍ پنٕنۍ گۄناہ برونٛٹھ کُن، مٔنٛگِو رۄبس، ربنا ظلمنا انفسنا، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ دٔپِوس، اللہم انک تحب العفو فاعف عنا، اللہم انک عفو تحب العفو، اللہم انک عفو تحب العفو۔ أکۍ ونن وٲلۍ ووٚنمُت، اسہِ گۄناہ گارن، بہٕ ونہٕ نہٕ یُس گۄناہ کرِ، أسۍ ہے سٲری گۄناہ گارٕے۔ اسہِ گۄناہ گارن ووٚنمُت أکۍ ونن وٲلۍ، ہیٚچھنٲومٕتۍ چھِن۔ دوٚپمُت چھُن، باز آ، باز آ، ہر آنچہ ہستی باز آ۔ ولہٕ واپس، ولہٕ واپس، یہِ چھُکھ تہٕ تہِ۔ امیر چھُکھ، غریب چھُکھ، افسر چھُکھ، مزوٗر چھُکھ، محکوٗم چھُکھ، مرد چھُکھ، خاتوٗن چھُکھ، لۄکُٹ چھُکھ، بٔڑ چھُکھ، کیٛاہ چھُتھ کوٚرمُت؟ ولہٕ واپس۔ باز آ، باز آ، ہر آنچہ ہستی باز آ، گر کافر و بت پرستی باز آ۔ أمۍ ونن وٲلۍ تہِ کوتاہ رُت ووٚنمُت۔ گر کافر و بت پرستی باز آ۔ ہرگاہ کفر چھُتھ کوٚرمُت، ہرگاہ واریاہ بٔڑ چھُتھ کوٚرمُت، ہرگاہ بت پرستی چھتھ کٔرمٕژ، باز آ، ولہٕ یہِ واپس، ولہٕ یہِ در دربارِ حضرتِ اللہ۔ کیازِ؟ رۄب چھُے ونان، این درگہِ ما درگہِ ناامیدی نیست۔ میون درگاہ چھُے نہٕ، میون دربار چھُے نہٕ ناامیدی ہُنٛد دربار۔ صد بار اگر توبہ شکستی باز آ، صد بار اگر توبہ شکستی باز آ۔ اگر ہتہِ لٹہِ از تام توبہٕ پھُٹرووُتھ، ولہٕ واپس یہِ، لا تقنطوا من رحمة اللہ۔ تِمن عزیز جوانن کرٕ ہا بہٕ گُزٲرِش، یِم از تام ڈرگس اندر ملوث، شرابس اندر ملوث، بے حیٲیی اندر ملوث، باز آ، بہٕ چھُسکھ اپیل کران رۄبہٕ سٕنٛدِ طرفہٕ واپس یِن اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ لا تقنطوا من رحمة اللہ۔ کیازِ عرشہٕ وٲلۍ سُنٛد ناد چھُکھ، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمة اللہ۔ منٛگنُک چھُ اکوے دربار، سُہ گوٚو دربارِ حضرتِ۔ یا ستار العیوب استر عیوبنا۔ عیوب گوٚو عٲبُک جمع، أسۍ چھِ عٲب دارٕے یوت، ؤنتھٕے ہٮ۪کو نہٕ پنٕنۍ عٲب کٲنٛسہِ۔ یا ستار العیوب استر عیوبنا و یا غفار الذنوب اغفر ذنوبنا۔ رۄبا سٲنۍ جٲیز حاجت کر روا، رۄبا أزۍ کر روا، رۄبا وٕنۍ کر روا۔ سانٮ۪ن مُشکِلن آسان، سانہِ پریشٲنی کر دوٗر، سانٮ۪ن بیمارن شفا، سانٮ۪ن بے عملن۔ بیمارن شفا، بے اولادن سوز اولاد، بے اولادن سوز اولاد، کورِ مالٮ۪ن پردٕ پوشی، کورِ مالٮ۪ن پردٕ پوشی، قرض دارن قرضٕچ ادٲیی، بے روزگارن روزگار، سانٮ۪ن گۄنہن کر مغفرت۔ أسۍ چھِ آمٕتۍ توبہٕ کرنہِ چٲنِس دربارس اندر۔ مولوی صٲبن سمجھٲومٕتۍ، کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ پنٕنۍ پنٕنۍ گۄناہ انو نظرِ تل۔ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ غُربتن رٔٹمٕتۍ، ؤنتھٕے نہٕ ہٮ۪کان کٲنٛسہِ، بے روزگٲری رٔٹمٕتۍ، أنٛدرِمیو بیماریو رٔٹمٕتۍ، پراسٹریٹن رٔٹمٕتۍ، شُگر بیمارِ رٔٹمٕتۍ، بیٚیو بیماریو رٔٹمٕتۍ۔ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم۔ زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ زِ غفلت گوس بیدار، ژٕ بخشُم۔ ژٕ چھُکھ عٲلِم وَنَے کیٛاہ، زِ حالہِ من ژٕ آگاہ۔ کانٛہہ دعا ما گژھِ مٔشِتھ؟ کانٛہہ دعا ما گژھِ مٔشِتھ بوزن والٮ۪ن یُس پتہ آسہِ، ہے میون مۄنگنُے نہٕ، عرشہِ وٲلِس چھے پتہ۔ عرشہِ وٲلِس چھے پتہ، سُہ کری چون حاجت تہِ روا۔ ژٕ چھُکھ عٲلِم وَنَے کیٛاہ، زِ حالہِ من ژٕ آگاہ، مےٚ وننس چھُم نہٕ کینٛہہ وار، ژٕ بخشُم یا الہی، مےٚ وننس ژٕ بخشُم۔ جدا در دل گٔیم یِم، ژےٚ چھی معلوٗم کم چھِم۔ جدا در دل گٔیم یِم، ژےٚ چھی معلوٗم کم چھُم۔ کۭتیٛاہ؟ یِمن نہٕ مٲلۍ ییٚتہِ، یِمن نہٕ ماجہِ آسہِ منٛز، یِمن بٲے رٲے، یِمن گرٕ واجنہِ رایہِ، یِمن خاندار رٲے، یِمن 30 ؤرین، 18 وُہٕرۍ، 25 وُہٕرۍ جوان رٲے۔ کانٛہہ آسیا سُہ، ییٚمِس نہٕ کانٛہہ نتہٕ کانٛہہ روومُت اوس؟ عرشہِ وٲلِس ونو، دپوس جدا در دل گٔیم یِم، ژےٚ چھی معلوٗم کم چھِم، برحمت پانے دِزٮ۪کھ تار، ژٕ بخشُم یا الہی، برحمت پانے دِزٮ۪کھ تار۔ عملا نہٕ کِہیٖنۍ أسۍ، مگر اکھ چیٖز چھُ مضبوٗط اَسہِ، عقیٖدے توحیٖد، انشاءاللہ۔ توحیٖد سون چھُ راسخ، ژٕ کر تم کلمُکُے پاس، وسیلہ ہٮ۪تھ یِہوٚے آس، ژٕ کر تم کلمُکُے پاس، وسیلہ ہٮ۪تھ یِہوٚے آس، گژھُم نا رس مےٚ گُلزار، ژٕ بخشُم۔ گوٚژھُم نا رس مےٚ گُلزار، ژٕ بخشُم۔ تمنا چھُم مےٚ در دل گژھُن گوٚژھ تی مےٚ حٲصِل۔ تمنا چھُم مےٚ در دل گژھُن گوٚژھ تی مےٚ حٲصِل۔ بہٕ وٕچھِ ہا چون دیٖدار، ژٕ بخشُم یا الہی۔ روزدارن چھےٚ نا گارنٹی، ماہِ رمضان چہِ روزٕ ییٚلہِ قبوٗل کرِ رب العالمین، رۄبا سانہِ روزٕ کر قبوٗل، سون تلاوت کر قبوٗل، سون زکوٰۃ کر قبوٗل، سون خٲرات کر قبوٗل، سٲنۍ نوافل کر قبوٗل، سٲنۍ تراویح کر قبوٗل، سانہِ نماز کر قبوٗل۔ تمنا چھُم مےٚ در دل گژھُن گوٚژھ تی مےٚ حٲصِل، بہٕ وٕچھِ ہا چون دیٖدار، ژٕ بخشُم یا الہی، بہٕ وٕچھِ ہا چون دیٖدار، ژٕ بخشُم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إنك، اللهم بارك على اللهم إنك عفو تحب العفو. اللهم إنك عفو تحب العفو. اللهم إنك عفو تحب. یا کا قاضی الحاجات اقضی حاجاتنا، یا قاضی الحاجات، یا قاضی الحاجات اقضی حاجاتنا، یا حلال المشکلات حل کل مشکلاتنا، یا حلال المشکلات حل کل مشکلاتنا، یا شافی الامراض اشف امراضنا، یا شافی الامراض اشف امراضنا، یا دافع البلیات ادفع بلیاتنا، یا دافع البلیات ادفع بلیاتنا، اجب دعواتنا، یا مجیب دعوات اجب دعواتنا۔ عرش والیا، کۭتیاہ بیمار آسن وٕنکٮ۪ن پراران، از کرن شبس اندر اسہِ دعا۔ عرش والیا، تِمن بیمارن کر شفا۔ عرش والیا، تِمن بیمارن شفا۔ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ گرِکٮ۪ن بیمارن شفا۔ ہسپتال کٮ۪ن بیمارن شفا۔ کُڑرٮ۪ن بیمارن شفا۔ اسہِ بیمارن شفا۔ اسہِ بیمارن شفا۔ آمین یا رب العالمین۔ حضرت انس رضی اللہ تعالیٰ عنہ، بخاری شریف، حدیث نمبر 6492۔ حدیث نمبر 6492۔ حضرت انس کران روایت، فرماوان، فرمو رسول کریم صلی اللہ علیہ وآلہ وسلم، انکم لتعملون اعمالا۔ میانیو صحابو، میانیو امتیو، تُہۍ چھِو واریاہ عملہٕ تِژھٕ کران، تِژھٕ عملہٕ چھِو کران، من ادق فی اعینکم من شعر، یُس تُہنٛزن چشمن اندر عمل باسان مویہِ والس برابر، مگر عمل، کٲنٛسہِ ونو رٕژ کتھ، کٲنٛسہِ کٔر سلام، کٲنٛسہِ کوٚر وعلیکم، وتہِ نِش کرو موٗزی چیٖز دوٗر، بظٲہِر باسان یہِ چھَنہٕ بٔڑ عملا کینٛہہ، بظٲہِر باسان یہِ چھَنہٕ بٔڑ عملا، مگر فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، یہِ چھِ بٔڑ عمل۔ ییٚلہِ تُہۍ یہِ خلوٗصہٕ سان کٔرِو، ییٚلہِ یہِ قبوٗلیت کِس درجس چھُ واتان، اتھ چھُ تھزر تہٕ بجر دِوان حضرت اللہ۔ یہِ گوٚو عملن متعلق۔ فرمووُکھ، تۄہہِ منٛز کانٛہہ کران بظٲہِر دپان، ہے، لۄکٕٹ غلطیا گٔیم، لۄکُٹ گۄناہ گوٚو، مگر ہرگاہ یہِ گۄناہ جل جل توبہٕ سۭتۍ معاف گوٚو نہٕ، ہرگاہ جل جل اللہ تعالیٰ ہس اتھ توبس معٲفی مٔنٛج نہٕ، یہِ ہیٚکہِ پہاڑس برابر خرٲبی واتنٲوِتھ۔ دۄنوٕنی صوٗرتن، رٕژ عمل کرنس اُمید از دربارِ حضرت اللہ، گۄناہ کرنس بیٖم از دربارِ حضرت۔ مسلم شریفٕچ سۄ مشہوٗر روایت، حضرت ماعز اسلمی رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی اوس، جوان اوس، یِہوٚے آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو توبہٕ کیٛاہ گوٚو۔ یِہوٚے لوٚگ عرض کرنہِ سلامہِ پتہٕ، دوٚپُن، طہرنی یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو حظ پاک، مےٚ کٔرِو پاک۔ فرمٲیس، کمہِ نِش کرہوتھ پاک؟ دوٚپُن، من الزنا، شوٹھن ٲس بدکٲری کٔرمٕژ۔ کانٛہہ پولیس رپورٹ چھُنہٕ، کانٛہہ FIR چھُنہٕ، کانٛہہ شہادت چھُنہٕ، کانٛہہ ویڈیوگرافی چھَنہٕ، کانٛہہ CC camera چھُنہٕ۔ یہِ آو خدمت اقدسس اندر، طہرنی یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو حظ پاک۔ فرمٲیس، کمہِ نِش؟ دوٚپُن، من الزنا، بدکٲری چھم کٔرمٕژ۔ یہِ کٔمۍ چیٖزن اوٚن؟ ییٚلہِ نہٕ کانٛہہ رپورٹ، ییٚلہِ نہٕ کانٛہہ CC camera, کانٛہہ ویڈیوگرافی، کانٛہہ شہادت، یہِ اوٚن بیٖمہِ خۄدایَن، یہِ اوٚن خوفِ خۄدایَن۔ مےٚ چھُ اتھ گۄناہس جواب دیُن در دربارِ حضرت اللہ۔ فرموہس، فاستغفر اللہ وتب الیہ۔ گژھ، استغفار کر، توبہٕ کر در دربارِ حضرت اللہ۔ مگر یہِ روٗد بضد، دوٚپُن، مےٚ کٔرِو حظ پاک یا رسول۔ صلی اللہ علیہ وسلم، مےٚ کٔرِو پاک۔ صحابن فرمووُکھ، تَلہٕ سا أمِس دِیِو نظر، أمِس چھا دٮ۪ماغ ٹھیٖک، أمۍ ما چھُ کینٛہہ چوٚمُت غلط، ییٚمہِ سۭتۍ أمِس دٮ۪ماغ ڈوٚلمُت، تُہۍ چھِو پانے کران اقرار، شہادتٕے نَے چھُ کُنہِ۔ صحابو وُچھ، نہ حض، شراب چھُنہٕ چوٚمُت کینٛہہ، دٮ۪ماغ چھُس ٹھیٖک۔ تیٚلہِ کیٛاہ دٔلیٖل؟ یہِ حض ووٚن اللہ تعالیٰ سٕنٛدِ بیٖمن، أمِس چھُ پژھ، اگر بہٕ پاک گوس نہٕ، مےٚ چھُ جہنمس اندر اتھ جواب دیُن، جہنمس اندر امیُک سزا تُلُن۔ صحابن فرمووُکھ، گٔژھِو نیٖہُن، گٔژھِو نیٖہُن شہرٕ نٮ۪بر، یہِ کٔرِہُن سنگسار، یہِ کٔرِہُن سنگسار، سیٖنس تام ترٛٲوہُن کھۄڈس اندر، امہِ پتہٕ لٲیہُس سٲری کنہِ، أسۍ چھِ ونان رجم کرُن، یہِ کٔرِہُن سنگسار۔ یو حکم چھُ حضرت رسول کریم صلی اللہ علیہ وسلم۔ نیوٗ، أمۍ ہسا آو ژلُن، مگر صحابو ترٛوو نہٕ۔ ژلُن کیٛازِ ہیٚژان؟ بہرحال زُو لرزٕ، زُوُک خوف۔ یِمو ترٛوو نہٕ، یہِ کوٚرُکھ سنگسار۔ واپس چھُ پکان وۄنۍ خدمت اقدسس کُن، مگر وتہِ چھِ کران پانہٕ ؤنۍ کتھٕ۔ کیٛاہ چھِ کران کتھ؟ ہے، أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ یہِ اوس بڑٕ جان، بلکہِ ؤنۍ تیز لفظ تہِ کینٛژو صحابو أمِس متعلق، یِم نہٕ شایانِ شان ٲسۍ۔ یِم چھِ وتہِ وتہِ کتھ کران۔ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ سُہ حض کوٚر سنگسار حکم مطابق۔ ہٮ۪ژان حض اورٕ یورٕ کرُن، اَسہِ ترٛوو نہٕ۔ بلکہِ حض ووٚن أکۍ صحابین یِتھ پٲٹھۍ تٔمِس متعلق تیز لفظ، بہٕ چھُس نہٕ مُنٲسِب زانان ییٚتٮ۪ن وَنُن۔ فرمووُکھ رسول کریم صلی اللہ علیہ وسلم، لقد تاب توبة لو قسمت بين أمة۔ أمۍ کوٚر وۄنۍ تیُتھ توبہٕ، اگر میٲنِس سٲرسٕے اُمتس یہِ بٲگرٲیِو، یہِ چھُ مدیٖنُک واقعہ، یا مدیٖنہٕ کٮ۪ن تمام لوٗکن بٲگرٲیِو أمۍ سُنٛد توبہٕ، تِمن تہِ چھُ یہِ کٲفی۔ تیوٗت کوٚر أمۍ توبہٕ در دربارِ حضرتِ، یعنی پنُن پان کوٚرُن پانے پیش۔ یہِ ہیٚکہِ ہا ژوٗرِ تہِ تھٲیِتھ، بوزہاو قیامت کہِ دۄہ پتہٕ کیٛاہ گژھِ۔ مگر پژھ ٲسٕس، قیامتُک سزا چھُ سٮ۪ٹھاہ ٹیوٚٹھ، سٮ۪ٹھاہ کٔڑُر۔ یا خدمت اقدسس اندر صحابو کٔرۍ أمِس متعلق کینٛہہ تیز لفظ استعمال، مگر ییٚلہِ یہِ بوٗز رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، أمۍ کوٚر وۄنۍ تیُتھ توبہٕ، اگر پوٗرٕ مدیٖنہٕ کٮ۪ن لوٗکن یہِ بٲگرٲیِو، تِمن تہِ چھُ یہِ توبہٕ کٲفی۔ تیُتھ کوٚروٕ توبہٕ أمۍ حضرت ماعز اسلمی رضی اللہ تعالیٰ عنہ۔ رب فرماوان، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ بشرطے کہِ یہِ پزِ دِل آسہِ، بشرطے کہِ یہِ پزِ دِل آسہِ۔ اکھ گوٚو لۄکٕٹ مۄکٕٹ کینٛہہ غلطی گٔے زیٚوِ سۭتۍ، چشمہٕ سۭتۍ، بیٚیہِ کانٛہہ لۄکٕٹ مۄکٕٹ غلطی، اتھ گوٚو استغفر اللہ، استغفر اللہ، مگر پزِ دِلہٕ۔ یہِ نہٕ بہانے بناوُن، دۄہے دۄہے کرٕ بہٕ تہٕ دۄہے کرٕ استغفر اللہ۔ نہ، گٔے غلطی، سرزد گٔے، گٔژھ نہٕ گژھٕنۍ، شوٗبہِ ہے نہٕ، وۄنۍ گٔے یہِ غلطی۔ فوراً زیٚوِ درٛاو تیُتھ لفظ، اسہِ تہِ نیران بعضے، امہِ ساتہٕ گژھِ فوراً کرُن استغفر اللہ۔ زیادٕ کھۄتہٕ زیادٕ تھٲیِو یاد، أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه۔ بیٚیہِ تھٲیِو یاد، أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه۔ یعنی بہٕ چھُس نٲدِم گژھان اللہ تعالیٰ سٕنٛدِس دربارس اندر، رجوع کران، سُہ کرِ معاف انشاءاللہ۔ اور یہِ آو تمام انبیاء کرامن تہِ حکم کرنہٕ۔ میانیو بزرگو تہٕ عزیز نوجوانو، سٲنۍ کیٛاہ کتھ؟ أسۍ کتٮ۪ن؟ انبیاء کرامن آو وننہٕ توبہٕ کٔرِو۔ سُہ حضرت لوٗط علیہ السلامس، سورہ ہودس اندر، توبوا الی اللہ، توبوا الی اللہ جمیعا یا ایھا المؤمنون۔ سورہ ہودس اندر مومنن، مومناتن یِوان وننہٕ، توبوا الی اللہ جمیعا، یا ایھا المؤمنون لعلکم تفلحون۔ توبہٕ کٔرِو اللہ تعالیٰ سٕنٛدِس دربارس اندر، دٮ۪و اللہ تعالیٰ تۄہہِ کامیاب کَرِوٕ۔ بیٚیہِ جایہِ سورہ توبس اندر، سورہ تحریمس اندر، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اتھ چھِ واریاہ حکایتہٕ پتہٕ کنہِ، یہِ توبۃ نصوحا کیٛاہ گوٚو، مگر صحیح حدیثس منٛز چھُ یُتُے آمُت، توبۃ نصوحا گوٚو پزِ دِلہٕ توبہٕ۔ ڈرگ چھُ کانٛہہ کران، از کوٚرُن شبِ قدرِ دۄہ ارادٕ، بہٕ چمہٕ نہٕ، بس۔ رُشوت چھُ کانٛہہ رٹان، أمۍ کوٚر کُنہِ ساتہٕ ارادٕ، ہے فلٲنۍ کٲم گٔے یِمو، ہے گرس گٔے بٮ۪مار دٲری، ہے فلٲنۍ جایہِ گوٚو کینٛہہ۔ توبہٕ کٔرِن اللہ تعالیٰ سٕنٛدِس دربارس اندر، دُبارٕ مہ گٔژھِن اتھ کامہِ نزدیٖک۔ أتھۍ چھِ ونان توبہ نصوحا، پزِ دِلہٕ توبہٕ کرُن۔ کانٛہہ اوس وُنِس تام ماہِ رمضان یِنس تام نمازن کٲہلی کران، ماہِ رمضانس اندر لاجن پرنہِ الحمدللہ، پام تہِ گژھٮ۪س نہٕ دِنۍ، پام گژھٮ۪س نہٕ دِنۍ، از تام اوسُکھ نہٕ پران، یہِ آو پرنہِ، وۄنۍ بنٲیِن مسلسل یہِ، أمِس کوٚر توبہٕ قبوٗل رب العالمیٖنن، أمِس کوٚر توبہٕ قبوٗل رب العالمیٖنن۔ یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ۔ أکۍ ونن وٲلۍ ووٚنمُت، دوٚپمُت چھُن، جہنم وسیع تر ہے مگر جنت وسیع ترین۔ رۄبہٕ سٕنٛز رحمت۔ جہنم وسیع تر ہے مگر جنت وسیع ترین۔ یہِ چھُ گرٛیمرُک مسلہٕ۔ جہنم ہسا چھُ بوٚڑ، مگر جنت چھُ سٮ۪ٹھاہ بوٚڑ۔ تۄہہِ چھا سمجھ یِوان؟ جہنم چھُ واریاہ بوٚڑ، مگر جنت چھُ امہِ کھۄتہٕ واریاہ بوٚڑ۔ تی گوٚو، جہنم وسیع تر ہے مگر جنت وسیع ترین۔ لا تقنطوا جواب ہے ہل من مزید کا۔ ییٚتہِ قرآنِ مجیدن ووٚن، جہنمی ییٚلہِ جہنمس اندر ترٛاونہٕ یِن، جہنمس ونہِ اللہ تعالیٰ، کھٔژ یا یٔڑ؟ یہِ دپہِ، ہل من مزید، أنِو بیٚیہِ۔ بعضے چھِ بامبراوان أسۍ، دپان، ہے، یٔڑٕے کھسہِ نہٕ جہنمس، یوٚتام نہٕ پایہِ مبارک پٮ۪ٹھ تھٲیس رب العالمین۔ مگر لا تقنطوا جواب ہے ہل من مزید کا۔ امہِ ہل من مزید کھۄتہٕ چھُ زیادٕ بوٚڑ تھاوان طاقت، لا تقنطوا من رحمت اللہ۔ البتہ لُکہٕ ہٕنٛدِس حقس چھُو نہٕ توبہٕ کینٛہہ۔ لُکہٕ ہٕنٛدِس حقس چھُو نہٕ توبہٕ کینٛہہ۔ سُہ چھُ نکھٕ والُن۔ لُکہٕ ہُنٛد یُس حق بقایا، یا تہٕ گژھِ سُہ معٲفی دیُن، تٔمِس چھُ زارٕ پارٕ کرُن۔ اگر تٔمۍ معاف کوٚر تہٕ کوٚرُن، نہ دپاو، ہے، مےٚ چھُ فلٲنِس حق کھیوٚمُت، وۄنۍ گژھِ معاف۔ نہ، یہِ گژھِ نہٕ معاف کینٛہہ، یوٚتام نہٕ تٔمِس یا معٲفی ہٮ۪مو یا سُہ نکھٕ والو۔ لُکہٕ ہُنٛد حق چھُنہٕ معاف کران رب العالمین توبہٕ سۭتۍ تہِ کینٛہہ۔ یہِ چھُ تیوٗتاہ کوٚڑُر۔ شرک چھُ کانٛہہ کران، وُنِس تام اوس کران، قبرن اوس نژان، کُلٮ۪ن اوس دچھِ گنڈان، برٛاندن اوس پھیش دِوان، توبہٕ کوٚرُن، آو در دربارِ حضرتِ اللہ، پٔتِم گۄناہ سٲری معاف۔ یہِ کوتاہ غلط اوس کران۔ کٲفِر آسہِ کانٛہہ، کلمہٕ پوٚرُن، پٔتِم کُفر سورُے معاف۔ ییٚمۍ کُفرٕ کِس حالتس اندر کوٚرمُت چھُ، تہِ کرٮ۪س معاف توبہٕ سۭتۍ حضرتِ اللہ۔ أمۍ سٕے رب العالمینس چھِ أسۍ منٛگنہِ آمٕتۍ، تہٕ أمۍ سٕے چھِ دۄہے دۄہے منٛگان۔ از تہِ منٛگہوس یِتھ پٲٹھۍ، دپہوس، ہو اللہ، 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 روز ووٚن سُے۔ ہو اللہ، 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 روز ووٚن سُے۔ ضعیفن نوتوانن بوز ووٚن سُے۔ ضعیفن بوز۔ دِتس آلو چھُسے بے کس مہ ترٛاوُم۔ تَلہٕ حض بنٲیِو پننٮ۪ن دِلن ہُنٛد سُہ حال۔ أسۍ چھِ رۄبہٕ سٕنٛدِس دربارس اندر، أنِہُس پننہِ دِلٕکۍ مُراد سٲری۔ دِتس آلو چھُسے بے کس مہ ترٛاوُم، بفضلِ خۄد پنُن عٲبِد بناوُم، بفضلِ خۄد پنُن۔ سہل سکرات کٔرزٮ۪م تھٲوِزِ مِنت، سہل سکرات کٔرزٮ۪م تھٲوِزِ مِنت، بشارت رحمتٕچ از باغِ جنت۔ رۄبا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن سان، سانٮ۪ن شفیق مالٮ۪ن، سانٮ۪ن شفیق مالٮ۪ن ماجٮ۪ن سان، سانٮ۪ن بیٚنٮ۪ن باین سان، مِلت کٮ۪ن عزیزن سان، مےٚ تہٕ حٲضِرن سان، سہل سکرات کٔرزٮ۪م تھٲوِزِ مِنت، بشارت رحمتٕچ از باغِ۔ ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ رۄبا سارنٕے ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما۔ سٮ۪ٹھاہ اُمید چانہِ رحمتٕچ چھم، سٮ۪ٹھاہ اُمید چانہِ۔ احد بر لب لحد پُر نوٗر کٔرزٮ۪م، احد بر لب لحد پُر نوٗر کٔرزٮ۪م، بہشتُک خۄش ہوا مسروٗر کٔرزٮ۪م، بہشتُک خۄش ہوا۔ نٮ۪صٕف راتھ چھُ مالا مال دریا رحمتُک پوٗر۔ عرش والیا، یِمو مےٚ ہیوٗ گۄناہ گار برونٛٹھ کُن اوٚنمُت۔ مےٚ چھُنہٕ منٛگنُے تگان، مگر ژےٚ چھُے بوزُن تگان میانٮ۪ن یِمن حٲضرن کیٛاہ کیٛاہ ضروٗرت، کم کم مُشکِلات، کم کم پریشٲنی، کم کم دٲدۍ۔ عرش والیا، نٮ۪صٕف رٲژ چھِ یہِ زارٕ پارٕ کران، دپان چھِ، یہِ چھُ مالا مال دریا رحمتُک پوٗر، ژٕ کٔرزٮ۪م از کرم مغفوٗر مرحوٗم، ژٕ کٔرزٮ۪م از کرم۔ سہل کٔرزٮ۪م حسابِ وزن میزان، سہل کٔرزٮ۪م وزن میزان، صراطس تار دیٖزٮ۪م بانوٗرِ ایمان، صراطس تار دیٖزٮ۪م بانوٗرِ۔ رۄبا، بٔڑ ضروٗرت آسہِ سارنٕے۔ نصیٖبا کوثرُک کٔرزٮ۪م۔ عرش والیا، اَسہِ چھِ پام دِوان، اَسہِ چھِ پام دِوان، یِم چھِ أکسٕے مگر وۄنۍ۔ اَسہِ چھِ پام دِوان، یِم چھِ نبی سٕنٛدۍ دُشمن۔ نصیٖبا کوثرُک کٔرزٮ۪م مۄدُر آب، نصیٖبا کوثرُک کٔرزٮ۪م مۄدُر آب۔ وُچھان خیر الورا باجملہ اصحاب، وُچھان خیر باجملہ۔ دِتس آلو چھُسے بے کس مہ ترٛاوُم، دِتس آلو چھُسے بے کس۔ بفضلِ خۄد پنُن عٲبِد، سہل کٔرزٮ۪م حسابِ وزن میزان، صراطس تار دیٖزٮ۪م بانوٗرِ۔ نصیٖبا کوثرُک کٔرزٮ۪م مۄدُر آب، نصیٖبا کوثرُک کٔرزٮ۪م مۄدُر آب۔ وُچھن خیر الورا باجملہ اصحاب، وُچھن خیر الورا۔ اللہ۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللهم إنك عفو تحب العفو۔ اللهم إنك عفو تحب العفو۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت وعلى آل إبراهيم۔ دوٗر دراز علاقہٕ پٮ۪ٹھ، پُلوامہِ پٮ۪ٹھ کینٛہہ کورِ آمژٕ، سوپور پٮ۪ٹھ کینٛہہ بُزرگ آمٕتۍ، سرینگرٕ پٮ۪ٹھ آمٕتۍ، اسلام آباد، کۄلگوم، شُپین کیو مُختٔلِف علاقو پٮ۪ٹھ آمٕتۍ اور آز آمٕتۍ کینٛہہ جوان۔ پٔتمہِ جمعہ تہِ ٲسۍ حضرت زین الدین ولی سٕنٛدِ دربارٕ پٮ۪ٹھ، عرشہِ مقامہٕ پٮ۪ٹھ آمٕتۍ کینٛہہ جوان۔ عرش والیا، زین الدین ولی آو توٚت توحیدٕچ دعوت ہٮ۪تھ۔ تتھ علاقس اندر پھۄلراو توحیدٕچ دعوت، کتاب و سنتٕچ دعوت۔ لُکن یِیِن سمجھ کیٛاہ چھُ اولیاء کاملینن ہٕنٛدۍ ارشادات۔ اور اسہِ تھاو قیامت کہِ دۄہ تمام اولیاء کاملینن ہٕنٛزِ ہمسایگی اندر۔ آمین یا رب العالمین۔ یہِ چھُ سانہِ دِلٕچ آواز۔ قیامت کہِ دۄہ وٕچھو انشاءاللہ اولیاء کرامن ہٕنٛزِ تعلیٖمہِ کم لوٗکھ ٲسۍ سگناوان تہٕ کم ٲسۍ تِمن بوٗلۍ دِتھ کٕنان، لوٗٹان تِہنٛدٮ۪ن دربارن۔ عرش وول آگہٕ چھُ یہِ سورُے وٕچھان۔ ریکارڈنگ چھِ گژھان، یہِ گٔے دُنیٲیی ریکارڈنگ، مگر کرامن کاتبین یعلمون ما تفعلون۔ کرامن کاتبین چھِ لیکھان، عرش وول آگہٕ چھُ سانہِ دِلچہِ دُبرایہِ زانان، سانہِ دِلچہِ دُبرایہِ زانان۔ اسہِ کۭتیاہ ٹٲٹھۍ چھِ اولیاء کاملین، انشاءاللہ۔ اور رب العالمین تھٲیِن اَسہِ تِہنٛزی تتھ پاک تعلیٖم اندر۔ يا أيها الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ اے تِمو لوٗکو، یِمو پننٮ۪ن نفسن پٮ۪ٹھ ظُلم کٔرۍ، گۄناہ کرنہٕ سۭتۍ، انشاء اللہ تعالیٰ سٕنٛدِ رحمت نِش نا اُمید گٔژھِو، مگر یِیِو، امہِ پتہٕ کٔرِو توبہٕ، پنٕنۍ زندگی گُزٲرِو سیوٚد۔ وٕنکٮ۪ن چھُ سٲرسٕے دُنیاہس اندر اسلامس خلاف زبردست سٲزشہِ چلان۔ أسۍ چھِ رب العالمینس منگان، ربا عالمِ اسلامس دِ فتح کامیاب، عالمِ اسلام کرُن کامیاب، عالمِ اسلام کرُن کامیاب۔ ربا اسلام دشمنن سۭتۍ نپٹ پانے، دِ تِمن سزا اور اسلامس دِ برتری کائناتس اندر۔ میانہِ عرض کرنُک، اللهم أنت الغني ونحن الفقراء، اللهم أنت الغني ونحن الفقراء۔ ژیر ما سا گوٚو واحد صٲب؟ اچھا، سورہ آل عمران، آیت نمبر 17 تہٕ 16۔ سورہ آل عمران، آیت نمبر 17 تہٕ 16۔ الذين يقولون، یِم لوٗکھ ونان۔ الذين يقولون، یِم لوٗکھ ونان آسن۔ کیٛاہ آسن ونان؟ ربنا إننا، عرش والیا، بے شک أسۍ، آمنا، ایمان چٲنِس توحیٖدس، فاغفر لنا ذنوبنا، پس کر سانٮ۪ن گۄناہن مغفرت، وقنا عذاب النار، وقنا عذاب النار، بیٚیہِ بچاو اَسہِ جہنم کہِ عذابہٕ۔ سورہ آل عمران، آیت نمبر 16 تہٕ 17۔ رب کرن یِہٕنٛز نشاندہی، تِم کم گٔے؟ الصابرين والصادقين والقانتين والمنفقين۔ المنفقین، فرمان بردٲری کرن وٲلۍ، رۄبہٕ سٕنٛز خرٕچ کرن وٲلۍ، رۄبہٕ سٕنٛزن وتن اندر، مسجدن، دارالعلومن، یتیمن، مۄنڈن، مسکینن، بیمارن، حاجت مندن، ہمساین، رشتہٕ دارن، ہرگاہ تِم ضرورت مند آسن، یِم لُکھ خرچاوان آسن یِمن وتن اندر، یہِ ونان اللہ تعالیٰ یِہنٛز نشٲنی، یِہنٛز نشٲنی ونان والمنفقین، خرچ آسن کران اللہ تعالیٰ سٕنٛزن وتن اندر، والمستغفرین بالاسحار، والمستغفرین بالاسحار۔ صُبحن آسن سُلہِ پہن وۄتھان، تہجدٕچ نماز پران، امہِ پتہٕ آسن استغفار کران در دربارِ حضرتِ۔ ییٚلہِ یہِ کرن، اللہ تعالیٰ سٕنٛز رحمت چھِ سٮ۪ٹھاہ وسیع۔ فریدین عطارن ووٚن، دوٚپُن، خدایا رحمتس دریایہِ آماس۔ تھٲیِو یاد، خدایا رحمتس دریایہِ، ازاں یک قطرۂ ما را تمام است، ازاں یک قطرۂ ما را تمام است۔ رب العالمین سٕنٛز رحمت چھِ ییٖژاہ وسیع، اگر پننہِ رحمتُک اکھ قطرٕ سُہ اَسہِ ترٛایہِ ییٖتِس بٔڑِس جماعتس، بہٕ چھُس دپان، تہنٛدِ رحمتُک اکھ قطرٕ پوشہِ سٲرسٕے کائناتس انشاءاللہ۔ عرش والیا، سوز پنٕنۍ رحمت، سوز پنٕنۍ رحمت، کر سٲنۍ حاجت روا، سانٮ۪ن مشکلن آسان، سانٮ۪ن گۄناہن مغفرت، سٲنِس تجارتس برکت، سانٮ۪ن باغن برکت، سٲنِس زراعتس برکت، سانہِ مزوٗرِ برکت، سانہِ حلال کمایہِ برکت، سانہِ حلال کمایہِ برکت۔ آمین یا رب العالمین۔ اللهم إنك عفو فاعف عنا۔ اللهم إنك عفو تحب العفو۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ بہٕ چھُس بار بار، من لم یشکر الناس لم یشکر اللہ۔ یہِ فرموو امام کائنات، چٲنۍ تہٕ میٲنۍ غمخارن، محسن انسانیتن، حضرت رسول اکرمن صلی اللہ علیہ وسلمن، من لم یشکر الناس لم یشکر اللہ۔ یُس نہٕ لوٗکن ہُنٛد شُکر انہِ بجا، سُہ کرِ نہٕ خۄداے سُنٛد شُکر تہِ تیٚلہِ زانٛہہ۔ واریاہ چھِو تُہۍ دِوان۔ یہِ دارالہدیٰ یوٗت عظیٖم تعمیٖر، دورِ حاضرس اندر گورنمنٹُک پروجیکٹ چھُ یوٗت بوٚڑ آسان، تمہِ پتہٕ چھُنہٕ تِمن ییٖتسٕے وقتس اندر گژھان۔ کوٚروٕ رب العالمیٖنن، دِتوٕ تۄہہِ ہمت، طاقت، وسعت، بے شمار رۄپیہِ دِژوٕ۔ کٲنٛسہِ متعلق چھنہٕ کانٛہہ شکایت۔ بہٕ چھُس مشکوٗر ممنوٗن۔ دارالعلومٕچ واریاہ اخراجات یتھ رٮ۪تس اندر تہِ، زکوٰۃ، صدقات، خیرات، تعمیٖر۔ آز تہِ آو مےٚ اکھ دوس ٲدۍ پونٛڈ ہٮ۪تھ اکھ، سۄنہٕ سُنٛد پونٛڈ دارالعلومس، بیٚیہِ نقد 20,000 رۄپیہِ۔ سۄنہٕ سُنٛد پونٛڈ، بیٚیہِ نقد 20,000 رۄپیہِ۔ بیٛاکھ برادر آم، ییٚمِس پرسُے والدِ محترم گُزریومُت، والدِ محترم گُزریومُت، سُہ اوس ییٚمہِ سانہِ مسجدِ ہُنٛد، دارالعلومُک خٲدمن اندر، خدمت گزارن اندر۔ تٔمۍ سٕنٛدۍ بچن دِتۍ آز 50,000 رۄپیہِ دارالعلومس۔ اور غلام حسن بٹ گژھِ نہٕ مےٚ زٕہٕنۍ مٔشِتھ، ییٚمۍ یہِ زٔمیٖن ییٚتٮ۪ن وقف کٔر اَسہِ دارالعلوم خٲطرٕ۔ بہٕ چھُس بڑٕ مشکوٗر ممنوٗن۔ مگر از تہِ کرٕ گُزٲرِش، یتھ عظیٖم ساعتس پٮ۪ٹھ وتن میٲنۍ یِم عزیٖز بُزرگ، انتظامیہ چھُ مےٚ تیوٗتاہ صالح دیُتمُت رب العالمیٖنن۔ اللہ تعالیٰ ہن چھِ مےٚ تیٖتیٛاہ صالح انتظامیہ دِتمٕتۍ انسان، یِم دۄہ راتھ چھِ یتھ لٔگِتھ، پننیو گرو منٛز گۄڈٕ کران، ادٕ چھِ تۄہہِ منٛگان۔ از تہِ اگر آسہِ توفیٖق کٲنٛسہِ، دِتوٕ تہِ نٮ۪برٕ کنہِ، کٲنٛسہِ آسہِ مٔشِتھ گوٚمُت، کٲنٛسہِ آسہِ دِنَے، کٲنٛسہِ پیٚیہِ بیٚیہِ خیال، یہِ کینٛژھا کٔرِو جمع اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، سُہ سوٗزِو یوٚتن انشاءاللہ۔ رب العالمین کرِ مدد، رب العالمین کرِ مدد۔ تہٕ 5-10 منٹن اندر اندر کٔرِو امِچ یہِ حظ یہِ تیٲری۔ اللہ تعالیٰ ہس منٛگو سُہ سوزِ اسہِ رُت یتھ دُنیاہس اندر تہِ، آخرتس اندر تہِ انشاءاللہ۔ تہٕ پتہٕ اگر کٲنٛسہِ وضوٗ تہِ آسہِ بناوُن، کینٛہہ تہِ آسہِ بناوُن، سُہ تہِ کرِ تمہِ خٲطرٕ۔